بہٕ حظ وَنَے کَتھ۔ وَن حظ۔ مےٚ حظ گوٚو شوق دِلَس منٛز، بہٕ تہِ وٕچھٕ ہا یہِ لٔڑکہٕ پنٛنہِ دِل تسلی موٗجوٗب۔ جلدی پَہمَتھ کَر تَس آلو، بہٕ لَگے کَتہِ چھُ۔ نہ، سُہ اوس نہ حظ فروٗٹ بِزنِس پٮ۪ٹھ، سُہ ما آسہِ أنٛدرٕ پَلو بدلاوان، سُہ آو نہ کہِ وٕنہِ۔ کَرو جلدی پَہمَتھ، بہٕ لَگے آلو، مےٚ گژھِ پَتہٕ لیٹ، مےٚ چھِ بیٚکِس جایہِ واتُن۔ مےٚ چھِ چٲنی ییٚتِس رِشتہٕ کَرٕنۍ۔ شفقت صٲبو، شفقت صٲبا۔ او۔ تُلا یوٗرۍ یارا اَکھ مِنٹا گۄڈٕ۔ ہے، کیٛاہ اوس اَتھ؟ وۄنۍ ڈیڈیا۔ یہِ کیٛاہ کوٚر لڑکہٕ؟ مگر أمِس چھِ تَمہِ وِزِ أمِس کینٛہہ سلام وَلام کرِ۔ وَلہٕ چلہِ، چلہِ، کینٛہہ پرواے چھُنہٕ۔ تُہۍ کٕم حظ؟ گوٚبُر میون، مےٚ وٕچھ ژےٚ خٲطرٕ مٲے۔ تُہۍ کٕم حظ؟ گوٚبُر میون، مےٚ وٕچھ ژےٚ خٲطرٕ مٲے منٛد جوٗرۍ یٲل۔ بہٕ وَنے کیٛاہ چھُس بہٕ وَنان، سُہ کۭژاہ سَجہِ ژےٚ پٮ۪ٹھ۔ مگر اَکھ کَتھ وَنے، مٲرۍ مٲنٛز ہیوٗ لٔڑکہٕ چھُ۔ مگر اَکھ کَتھ وَنے بہٕ، مےٚ لوٚگ یہِ لٔڑکہٕ دِلَس۔ بہٕ چھُس، اگر بہٕ آسہٕ ہا نا تٔمِس کورِ ہِنٛدۍ جایہِ، بہٕ کَرٕ ہا پانہٕ أمِس سۭتۍ۔ مےٚ تہِ مَرٕ جوان۔ بہٕ نیرا ڈیڈیا؟ نیر اللہ تہٕ سلام۔ نیر، نیر، خۄدا صٲبَس حوالہٕ، نیر، بہٕ کَرٕ پنٛنِس مٲلِس سۭتۍ پانَے کَتھ۔ اَکھ کَتھ ٲس وَنٕنۍ، مگر چاے تھٲیزِ دٔر، بہٕ کَرٕ یہِ چٲنۍ کَتھ۔ چاے ہا دِمَے بہٕ ژےٚ اَصٕل۔ چلو، بہٕ نیرٕ وۄنۍ، مےٚ گژھِ نا لیٹ، مےٚ چھِ بیٚکِس جایہِ واتُن۔ ژےٚ کوٚت چھُے واتُن؟ مےٚ چھِ نا زٕ ترٛےٚ رِشتہٕ بیٚیہِ کَرٕنۍ۔ نہ، نہ، مےٚ چھِ بیٚکِس جایہِ واتُن۔ چلو، اَدٕ کیٛاہ، خۄجہِ صٲب، بہٕ نیرمو۔ بہٕ کَرمو تۄہہِ رٲبطہٕ فونَس پٮ۪ٹھ، چھُنہ ٹھیٖک؟ بہٕ کَرمو تۄہہِ فلٲنۍ ٹایمہٕ فون، بہٕ وَنمو تۄہہِ تِژھ گرِ۔ مطلب، زٕ ژور پانٛژھ دۄہ لَگن۔ مےٚ تھاو حظ کانٛہہ وار اَتھ۔ بہٕ کَرمو نا تۄہہِ فونَس پٮ۪ٹھ رٲبطہٕ، کینٛہہ پَرواے چھُنہٕ۔ اچھا، چلو، ٹھیٖک۔ مےٚ تہِ مَرٕ جوان۔ ژٕ ووتُکھ مےٚ برٛونٛہہ یور؟ گوٚو میٛانہِ نِش تہِ چھُ کانٛہہ یور ووتمُت۔ ہے، ژےٚ بہٕ ہاوَے، ژٕ کَرکھا رِشتہٕ؟ بہٕ موٗد سا۔ السلام علیکم خۄجہِ صٲب، تُہۍ چھِو حظ ٹھیٖک؟ صحت چھِ حظ ٹھیٖک؟ پانہٕ چھِو حظ ٹھیٖک؟ تُہۍ کٕم حظ چھِو؟ خۄجہِ صٲب، بوٗزُم تُہۍ چھِو لٔڑکَس کران رِشتہٕ۔ اہن حظ۔ بہٕ چھُس تِمَن ہمساے۔ مےٚ لَگہِ ہے نہٕ پَے کینٛہہ۔ اچھا۔ مٔنٛزِم یور وُچھُم اوترٕ۔ تَتہِ نیران تٔسۍ پَتہٕ پَتہٕ پیٖچھا کران کران ووتُس چٲنِس بَرَس تَل۔ اچھا۔ چٲنِس نیٚچی سٕنٛز زِندگی بچاوُن۔ آ، أسۍ چھِ کران تَتہِ رِشتہٕ۔ دوٚپ مےٚ حظ خۄجہِ صٲب، میون حظ بوزُکھ، رِشتہٕ مہٕ کر تَتہِ کِہیٖنۍ۔ کیٛازِ؟ ژٕ آوُکھ مےٚ تیٚلہِ گاجے کھٔزٕر ہٮ۪تھ۔ کیٛازِ کورِ ہُنٛد خاندان چھُنہٕ ٹھیٖک کِہیٖنۍ، کورِ ہُنٛد مول چھُنہٕ ٹھیٖک کِہیٖنۍ، تِمَن چھُ گَرَس منٛز ہمساین سۭتۍ، یہاں تک کہ رِشتہٕ دارَن سۭتۍ وۄتھُن بِہُن ٹھیٖک کِہیٖنۍ۔ چلو ٹھیٖک چھُ، ژٕ آوُکھ مےٚ خواجہ خٔزٕر ہٮ۪تھ۔ خۄجہِ صٲب، ژےٚ حظ چھِ لٔڑکی۔ چایہِ کَپا چَمو نہٕ حظ؟ یہِ چھِ ہَتَن منٛز چاے گٔے میٛٲنۍ سُے چیٚنۍ، ژٕ مہٕ کَرِ رِشتہٕ کِہیٖنۍ۔ دوٚپ مےٚ حظ خۄجہِ صٲب، میون حظ بوزُکھ، رِشتہٕ کٔرۍزِ نہٕ تَتہِ مَرنَس تام کِہیٖنۍ۔ ژےٚ اگر لٔڑکہٕ پیٚیہِ یِتھَے پٲٹھۍ تھاوُن، لٔڑکہٕ منٛز مہٕ کَرُن خراب کِہیٖنۍ، لٔڑکہٕ سٕنٛز زِندگی مہٕ کَر خراب کِہیٖنۍ۔ سۄ چھے نہٕ کور صحیح کینٛہہ، سۄ چھے یِژھ کور، سۄ کَرِ دۄن گَرَن ژور گَرٕ، ژورَن گٔے ٲٹھ، ٲٹھَن گٔے 12۔ میونُے بوزُکھ، پَتہٕ چھے پَنٕنۍ مرضی۔ بہٕ آسَے تَوَے لاران لاران چٲنِس بَرَس تَل، خۄجہِ سٕنٛدِس بَرَس تَل۔ یی وَننہِ زِ رِشتہٕ مہٕ کَر تَتہِ کِہیٖنۍ۔ چلو خۄجہِ صٲب، بیٚیہِ حظ مےٚ رۄخصت، مےٚ تہِ حظ گوٚو لیٹ، مےٚ چھُ گژھُن دۄن ترٛٮ۪ن جایَن وٕنہِ کَتھِ۔ بہٕ حظ نیرٕ۔ افسوس، افسوس، افسوس۔ مےٚ کَرے أمِس گۄڈٕ فون، ہا؟ یہِ آسہِ وٕنہِ اَڑٕ وَتے۔ ہیلو۔ ہاں، میں چمپا بول رہی ہوں، بولو۔ مےٚ نہ حظ چھُنہٕ رِشتہٕ کَرُن، مےٚ نہ حظ چھُنہٕ رِشتہٕ کَرُن۔ آ، تُہۍ کٕم چھِو؟ تُہۍ چھِو حظ خۄجہِ صٲب؟ آ، أسۍ چھِ خۄجہِ صٲب، حظ چھِ أسۍ۔ آ، خۄجہِ صٲب، تُہۍ حظ ٲسِو وٕنۍ بَجہِ بَجہِ کَتھٕ کَران، خبر کیٛاہ دٔلیٖل گوٚو یہِ کال؟ مےٚ حظ ٲسۍ ہمساے تۄہہِ تِہُنٛد، دوٚپُکھ نہ، اَتہِ کٔرۍ زِ رِشتہٕ کِہیٖنۍ۔ ہے، خۄجہِ صٲب، سُہ حظ چھِ لاکھوں میں ایک لڑکی، کیٛاہ حظ رووُے ژےٚ، خۄجہِ صٲب؟ مےٚ نہ حظ چھُنہٕ یہِ رِشتہٕ کَرُن کِہیٖنۍ۔ ہے، خۄجہِ صٲب، ژےٚ حظ لٔجِس بہٕ تاونَس بَر قرآن۔ نہ، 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 مےٚ نہ حظ چھُنہٕ رِشتہٕ کَرُن کِہیٖنۍ، کیٛازِ اگر حظ مےٚ پَتہ آسہِ ہے، وَلہٕ، ژٕ کَرَکھ یُتھ رِشتہٕ، وَلہٕ، بہٕ حظ گَنٛڈٕ ہا أمِس کٔنۍ۔ ہے، خۄجہِ صٲب، اچانک کیٛاہ حظ گوٚو؟ وٕنہِ حظ گوٚو نہٕ اوٚڑ گٲنٛٹہٕ۔ اچانک کیٛاہ گوٚو تۄہہِ؟ فون وون کَران کینٛہہ۔ بیٚہہ خۄدایَس حوالہٕ۔ اَتہِ ما ہَتھ کاکہٕ؟ یہِ گوٚو طوٗفان، بہٕ چھُس دَپان، مےٚ کٔمۍ خۄدایَن ووٚن یور یُن؟ کیٛاہ چھُ شوریمٕژ؟ ہے، ژےٚ کھٔژٕتھ بہٕ خٲرٕے ذلیٖل، مےٚ آسَن کار ساس کٔرمٕتۍ۔ خٲرٕے چھَسا؟ اَدٕ کار ساس منٛز گوٚو مےٚ کار فیل۔ بہٕ چھُس دَپان، نَگہٕ گوٚوُم اَتھٕ منٛزٕ۔ کیٛاہ بہٕ وَنہٕ ژےٚ رَبہِ، مہتھ کاک۔ دٔلیٖل کیٛاہ چھِ؟ اَدٕ ژےٚ چھِنہٕ خبر کٔمۍ کٔرمٕژ مُخالفت۔ اَدٕ مےٚ چَپون کار گوٚو فُلاپ۔ شوریمٕژ کیٛاہ چھُکھ؟ اَدٕ ژےٚ چھِنہٕ خبر کٔمۍ پوٚر ژوٚٹ۔ بوز تہٕ مہتھ کاک۔ اے دُشمن نَے دِنہٕ نہٕ مےٚ أمِس کورِ کرنہٕ کُنہِ جایہِ۔ مہتھ کاک، اگر مےٚ پَے گژھِ ہے، بہٕ کَتہِ یِمہٕ چانٮ۪ن یِمن وَتن؟ بہٕ چھُس دَپان گۄڈٕ احساس کر گژھِ یِمن لوٗکن، ہمساین سانٮ۪ن کر گژھِ احساس؟ یِمن چھُ اللہ تعالیٰ ہَس نِش جواب دیُن، اللہ تعالیٰ ترٛایہِ نہٕ یِمن کِہیٖنۍ۔ بوز مےٚ کَتھ، تِمن چھِ پٮ۪ٹھَے گوٚمُت کُس تام، دوٚپمُت چھِنہٕ یِتھ کٔنٮ۪تھ ہے کوٗر چھُنہٕ ٹھیٖک کِہیٖنۍ، کوٗر چھِ لَٹرَم پَٹرَم۔ مگر بہٕ وَنے ماز کاک اَکھ کَتھ، مگر بہٕ گٔیَس خوارِ ذٔلیٖل ماز، اَتہِ نیری نہٕ وَدنہٕ منٛز کِہیٖنۍ، یہِ چھُ لوٗکَن گوٚمُت أتھۍ کُنَتھ۔ اَتھ کیٛاہ کَرٕ بہٕ؟ پَتہٕ چھِ وَنان مٔتی میٛٲنۍ واج چھِ خراب۔ وۄنۍ تھاو ژٕ یہِ راز راز جایہِ، اگر مےٚ کورِ لَگہِ پَتہ، سُہ کَرِ مےٚ خودکُشی۔ بوز تہٕ، بہٕ چھَس دَپان، ہے، مےٚ کٔمۍ ہلکہٕ ہیوٗ لٔج ژوٚپ، بہٕ آیَس یور۔ گۄڈٕ بوز کَتھ، چھَم بوزان۔ اگر میٛانہِ کورِ لَگہِ پَے، سۄ کَرِ خودکُشی، اس لیے تھٲیزِ ژٕ یہِ راز راز جایہِ۔ راز تھاوَے راز جایہِ۔ اَدٕ ژےٚ گٔے پنٛنہِ کارِ کرتوٗسو یہِ کھوٗر۔ مےٚ کَتہِ چھُکھ لَٹراوان یہِ لارِ دَستار؟ اَدٕ یہِ تہِ۔ یہِ گٔے مُبارک، یہِ گاڈٕ ژٕے۔ بہٕ آیَس بہٕ یور، مےٚ کٔمۍ ہلکہٕ ہیوٗ لٔج ژوٚپ۔ خۄدایَس نِش چھُ جواب دیُن، یِمن ترٛی اللہ تعالیٰ اَمیُک سزا۔ بہٕ چھَس دَپان، یہِ گٔے طوٗفان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید سٲلِم تُہۍ ٲسِو میٛٲنۍ بٲے ٹھیٖک، چاہے یِم یَتھ ویٖڈیوَس بیٚنہِ چھِ وٕچھان یا بٲے چھِ وٕچھان، یُس تہِ وٕچھان چھُ، تِمَن تھٲیِن خۄدا صٲب ٹھیٖک۔ یہِ ویٖڈیو بَناونُک مقصد چھُ اَکُے چیٖز، یَتھ ویٖڈیوَس منٛز یہِ تُہۍ وٕچھِو، یہِ چھِ آز رِیَلٹی پٲٹھۍ گژھان۔ اَسہِ پَزِ اَتھ بارَس منٛز، اَتھ چیٖزَس منٛز خیال تھاوُن، تِکیٛازِ اَسہِ پَزِ نہٕ مخالفت کَرٕنۍ کِہیٖنۍ، تِکیٛازِ کوٗر چھِ آسان ہر کٲنٛسہِ، اَسہِ پَزِ نہٕ مخالفت کَرٕنۍ کِہیٖنۍ۔ سۭتۍ سۭتۍ وَنہٕ بہٕ تۄہہِ بیٛاکھ اَکھ کَتھ لاسٹَس پٮ۪ٹھ، یُس تہِ یہِ نذیٖر صٲب وٕچھان چھُ، یہِ اوس نہٕ اَمہِ برٛونٛہہ آسان ویٖڈیوَن منٛز کِہیٖنۍ، أمِس ٲس تھوڑا بہت پرٛابلِم، وۄنۍ آیہِ نَیہِ سَرٕ بیٚیہِ یِمَن ویٖڈیوَن منٛز۔ أمۍ سٕنٛدۍ ویٖڈیو، یہِ وٕچھِو تُہۍ ہر کُنہِ ویٖڈیوَس منٛز وۄنۍ اِنشاء اللہ الرحمن۔ سۭتۍ سۭتۍ وۄنۍ کٔرۍتو اَسہِ سپوٹ، تُہۍ چھِو نہٕ بیل آیکَن دَباوان کِہیٖنۍ، بیل آیکَن ٲسِو ضروٗری دَباوان، ییٚلہِ سبسکرایب ٲسِو کَران، لَرِ چھُ بیل آیکَن آسان، سُہ ٲسِو آلَس پٮ۪ٹھ تھاوان۔ اَسہِ کٔرِو سپوٹ، اَسہِ چھِ واریاہ سپوٹٕچ ضروٗرت۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔